اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، وصلی اللہ علی سیدنا محمد وعلی آلہ الطیبین الطاہرین۔ پگاہ چھِ شب برات۔ واریاہ مومنین چھِ پننہِ طرفہٕ پنُن عقیدت یا اظہار عقیدت امہِ خٲطرٕ سِمبالِک یا مختلف ایکسپریشنز استعمال کران۔ ممکن چھِ کہِ یِم باقٕے مدارس چھِ، یِم اپراکسمیٹ اسلامی سکول چھِ، تِمن خٲطرٕ یا تِہنٛدِس دائرۂ اجتہادس منٛز چھِنہٕ یِم چیٖز لبنہٕ یِوان کینٛہہ۔ مگر فقہ جعفری، سون دائرہ چھُ وسیع، اتھ منٛز چھِ یِمن چیٖزن ہٕنٛز مجال تہٕ یِمن چیٖزن ہُنٛد اجازت۔ مثلاً، یِم قبوٗر چھِ، یِمن پٮ۪ٹھ شمع روشن کرُن۔ اگرچہ مستحب یا سنت چھُنہٕ یہِ، مگر یِم مباح چیٖز چھِ، تَتھ منٛز چھِ یِوان۔ سٲنۍ مجتہدیٖن فرماوان، یہِ ہسا چھِ اکھ مباح کٲم، اَتھ چھُنہٕ پرواے کینٛہہ۔ یُتھُے یِژھ کٲم آسہِ، یۄس کلچرل آسہِ، یۄس کُنہِ سُہ مہرجان آسہِ یا جشن آسہِ، اَتھ سۭتۍ آسہِ وابستہٕ، اَتہِ چھِ أسۍ وٕچھان لُکن ہٕنٛدۍ تناثر کیٛاہ چھِ، لُکھ کیٛازِ چھِ شمع روشن کران۔ یۄس شب برات چھِ، بعنوانِ نیمہ شعبان، روزِ ولادت جناب بقیت اللہ المہدی علیہ الصلوۃ والسلام۔ سون عقیدٕ چھُ کہِ امہِ دۄہ چھِ بہِم حجت جناب قائم آل محمد صلوات اللہ وسلامہ علیہ یِہُنٛد ولادت سپزمٕژ۔ تہٕ أسۍ چھِ امہِ ولادتٕچ خوشی تہٕ سرور مناوان۔ امہِ خٲطرٕ چھِ أسۍ اظہارِ شمع یا شمع روشن کران، کیازِ یُس یہِ شمع روشن کرُن چھُ، یہِ چھِ دلیل، ہوپ، امل، اُمید۔ أسۍ چھِ پننٮ۪ن بچن درس دِوان، تُہۍ کٔرِو شمع روشن۔ وُنہِ چھُ آلِ محمدن ہُنٛد اکھ شمع روشن، بہِم حجت صلوات اللہ وسلامہ علیہ، یِم بحکمِ خدا واپس یِن، تِم برن یہِ دُنیا گاشہِ سۭتۍ، تِم کرن انہِ گٹہٕ ختم۔ گوٚو، ییٚتٮ۪تھ چھُ یہِ رمزی، ییٚتٮ۪تھ چھِ یہِ سِمبالِک شمع أسۍ زالان۔ دراصل چھِ أسۍ انتظار کران شمعِ محمد و آلِ محمد جناب بقیت اللہ المہدی علیہ الصلوۃ والسلامس، یِم جناب کر کرن ظہوٗر تہٕ یِم برن یہِ دُنیا پزرٕ سۭتۍ، گاشہِ سۭتۍ تہٕ صداقت سۭتۍ۔ دُنیاہس منٛز کرن ظلام تہٕ بیٚیہِ گٹہٕ تیٖرو تار ختم تہٕ دُنیا برن عدل و انصاف سۭتۍ۔ دوٚیِم چیٖز چھُ کہِ کینٛہہ بچہٕ سٲنۍ، تَتھ منٛز چھِ بالغ تہِ، یہِ افسوس چھُ کہِ تِم چھِ فائر کریکر، بنگول یا باقٕے چیٖز مقبرن پٮ۪ٹھ زالان یا باقین جاین زالان۔ یعنی یُس بنگول زالُن it self, یعنی پانہٕ، یہِ چھُ غیر شرعی عمل، یہِ چھُ حرام، اَتھ چھُنہٕ کٕہٕنۍ تہِ اجازت۔ شریعت محمد و آلِ محمد چھِنہٕ اَسہِ اجازت دِوان کہِ أسۍ زالو، وَٹ is called it, بنگول، فائر کریکر۔ اَسہِ چھُنہٕ اجازت أسۍ زالو یہِ۔ ییٚمہِ سۭتۍ لُکن تکلیف واتہِ یا ایٖزا واتہِ، سُہ چیٖز شرعن، سُہ چیٖز چھُ پانے ایٖزا، سُہ چھُنہٕ جٲیز آسان کینٛہہ۔ خاص کر مقبرس منٛز کانٛہہ چھُ یِوان پننِس والدس، بٕڈِ ببس، ماجہِ، باقٕے تہِ یِم وابستگان چھِ، یِم ییٚمہِ دُنیا منٛز گٔمٕتۍ چھِ منتقل برحمت الہی، تِہنٛدِ خٲطرٕ فاتحہ پرنس، تہٕ پٔتۍ کِنۍ چھِ بیٛاکھ بنگول زالان، پٔتۍ کِنۍ چھِ بیٛاکھ باقٕے چیٖز۔ یعنی اظہار خوشی چھِ کرُن، مگر شریعت کٮ۪ن دٲیرن اندر۔ بنگولہٕ، ٹاسرٕ ہارٕے، کرٛیکہٕ ناد، پِپنہِ، ژرِ پٔتۍ، یِم چھِنہٕ وابستہٕ مدرسے محمد و آلِ محمد سۭتۍ کینٛہہ۔ اَسہِ پزِ شایستہ طور